ہے، یپٲرۍ ہے۔ ہے، بوزان چھُکھا؟ یاد پیوٚو یا کینٛہہ؟ ہے، پَرُس کۄس حالت کٔروٕ تۄہہِ مےٚ ماجہِ پٔتھرو دۄیو؟ ہے، تۄہہِ مےٚ سَتَے گز آسمان کوٚروٕ تَمہِ ساتہٕ۔ کَتھ پٮ۪ٹھ؟ تٔتھۍ پٮ۪ٹھ۔ ییٚلہِ ووٚنوٕ، ٹیوٗب وٮ۪ل کَتھ چھُے لاگُن؟ ٹیوٗب وٮ۪ل۔ توٚروٕ فِکرِ اَز یہِ ٹیوٗب وٮ۪ل کیٛازِ لوگ مےٚ؟ پوٗرٕ شہرس ٲس عذابہٕ قیامت، مگر سٲنِس آنٛگنس منٛز اوس اَز جشنِ کشمیٖر۔ لُکو ٲسۍ رستہٕ لٲگمٕتۍ اَز۔ تاین منٛز، گِلاسن منٛز، پیالن منٛز، پتلن منٛز نیوٗ لُکو اَز آب۔ رِشتہٕ دار تام پیٚیہِ اَز یور وٲتِتھ، لمبِتھ بِٹا جی۔ تٔمۍ اوس گرِ ڈاے کوٚرمُت مستس، مگر چھوٚلُن پتہٕ سٔنزِ یتھ ٹیوٗب وٮ۪لس تل۔ ہے، یہِ ہا چھُ اکھ دۄہ آسان یُتھُے۔ ہے، تی چھُ۔ اَکُے دۄہ چھُ کٲفی آسان اِنسانَس چۄرتہٕ گژھنہٕ خٲطرٕ۔ مگر دَپان اَن ہایجیٖنِک چھُنہ آسان یہِ، چھُ، ہے، واریاہ چھُ۔ ہایجیٖن، یُس ژےٚ ٲدی اِفطارَس یہِ شربت چیٚیتھ نا، اَتھ یُس آب اوس نا ترٛٲیِتھ، سُہ اوس اَمے ٹیوٗب وٮ۪ل پٮ۪ٹھ آمُت۔ ہایجیٖنٕکی مہ ہاو، کر ژَپہٕ، ژَٹ phone. It is my day, it is tube well day. ژٕ کر حظ کَتھٕ، ژَٹ فون۔